torce mi-aram să trei dacă mi-am răsimut o mință că eu nu fiu ai să fiu ai اسلامُ علیکم دوستو مےٚ چھُ اُمید تُہۍ سٲری ٲسِو ٹھیٖک اصل پٲٹھۍ دوستو یتھ ویڈیو کلپہِ منٛز ہاوو تۄہہِ بہٕ وایرل اکھ ویڈیو کلپ دوستو یۄس زن أکِس کشمیٖرچہِ بیٚنہِ ہِنٛز ویڈیو کلپ چھِ دوستو تُہۍ وٕچھِو تتھ ویڈیو کلپہِ منٛز تٔمِس چھِ آسان وُنہِ ترٛیٚیہِ دۄہ خانٛدر کٔرمٕتِس گٔمٕتۍ تٔمِس سۭتۍ کیاہ واقع چھِ یِوان پیش تٔمِس سۭتۍ کیاہ چھِ یِوان کرنہٕ گۄڈٕ چھُس بہٕ سارنٕے دوستن گُزٲرِش اکھ کران اگر چنلہِ پٮ۪ٹھ نٔے چنل تھٲیزیو سبسکرایب کٔرِتھ یتھ چنلہِ پٮ۪ٹھ میلنو تۄہہِ جموں کشمیٖرس رِلیٹِڈ پرٛٮ۪تھ کانٛہہ ویڈیو چلو دوستو گۄڈٕ کرو أسۍ یہِ وایرل ویڈیو کلپ پلے پتہٕ کرو برونٛٹھ کُنتھ کتھ چلو دوستو تۄہہِ وٕچھو یہِ فُل ویٖڈیو کِلِپ تُہنٛز راے کیاہ چھِ اتھ بارس منٛز کمینٹ بۄکسس منٛز لیکھزیو ضروٗر تہٕ ضروٗر چلو دوستو مِلو بیٚیِس ویٖڈیوس منٛز اللہ حافظ